وٕچھِو تۄہہِ اوس آب آمُت، یہِ گوٚو چِکن چپلی کباب۔ آز ہاوٕ بہٕ تۄہہِ چِکن چپلی کباب کِتھ پٲٹھۍ ہیٚکِو گرِ بَنٲوِتھ، یُس واریاہ سہل چھُ بَناوُن تہٕ آرام سان ہیٚکِو تُہۍ گرِ بَنٲوِتھ۔ واریاہ سافٹ اینڈ جوٗسی چھِ بَنان یہِ تہٕ بیٚیہِ واریاہ مَزٕدار تہِ چھُ گژھان۔ گۄڈٕ اَنو چِکن تھاے، سُہ کَرو اَصٕل پٲٹھۍ صاف کٔرِتھ تہٕ تَمہِ پَتہٕ کَرو لۄکٕٹۍ لۄکٕٹۍ پیٖس تَتھ۔ وۄنۍ کَرو کٲم، ترٛاوو سُہ چاپِنٛگ بورڈَس پٮ۪ٹھ تہٕ کَرو چاپ، بَناوو اَمیُک کیٖم۔ تُہۍ ہیٚکِو کیٖم مِشیٖنَس تہِ اَمیُک کیٖم کٔڑِتھ۔ کیٖم بَنٲوِتھ تہٕ ترٛاوو أکِس باولَس منٛز، تَتھ منٛز ترٛاوو نوٗن 1 چمچ، بیٚیہِ ترٛاوو زیٖرا پوڈَر 1 چمچ، دھنیا پوڈَر 1 چمچ تہٕ گرم مسالہٕ 1 چمچ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز چِلی فلیکس 1 چمچ، دٔگِتھ مرژٕوانٛگَن حظ۔ بیٚیہِ ترٛاوو گرٛیٖن چِلی 1 چمچ چاپ کٔرِتھ حظ۔ بیٚیہِ ترٛاوو ٹماٹر زٕ چاپ کٔرِتھ، ٹماٹرَن کٔڑۍزیو بیٛٲلۍ نٮ۪بر۔ بیٚیہِ ترٛاوو گنٛڈٕ اکھ چاپ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز انار دانہ تھوڑا حظ۔ تہٕ بیٚیہِ ترٛاوو یَتھ منٛز زیُر روسٹ کٔرِتھ تہٕ ہول دھنیا ترٛاوو روسٹ کٔرِتھ حظ۔ تہٕ کَرو یہِ گۄڈٕ مِکِس۔ اَسہِ اوس دانہِ وَل گوٚمُت مٔشِتھ، ترٛاوُن بیٚیہِ دانہِ وَل، فرٛٮ۪ش دانہِ وَل حظ۔ تہٕ دانہِ وَل ترٛٲوِتھ تہٕ کَرو یہِ اَصٕل پٲٹھۍ مِکِس۔ مِکِس کٔرِتھ تہٕ وۄنۍ دِمو کباب شیپ یَتھ پٮ۪ٹھ، اَتھَس پٮ۪ٹھ حظ۔ تہٕ وۄنۍ اَنو أسۍ پین اَکھ، تَتھ منٛز ترٛاوو گٮ۪و، کَرو یہِ گٮ۪وَس منٛز فرٛاے۔ تُہۍ ہیٚکِو تیٖلَس منٛز تہِ یہِ فرٛاے کٔرِتھ۔ تہٕ یُتھُے یہِ اَصٕل پٲٹھۍ گژھِ تیار أکِس سایڈٕ، تہٕ پھِرو بیٚکہِ سایڈٕ، دِمو یَتھ پھیُر۔ تہٕ اَصٕل پٲٹھۍ کَرو دۄنوَنۍ سایڈَن یہِ تیار۔ تہٕ یُتھُے تیار گژھِ، تہٕ ترٛاوو پلیٹَس پٮ۪ٹھ، سۭتۍ تھاوو مِنٹ چٹنی۔ تہٕ گوٚو سون چپلی کباب ریڈی۔ تُہۍ تہِ کٔرۍزیو ریسپی ضروٗر ٹراے، بیٚیہِ کٔرۍزیو باقیَن تہِ شِیر۔ بیٚیہِ ؤنۍزیو پَنُن فیٖڈبیک کومٮ۪نٛٹ باکسَس منٛز ضروٗر۔ بیٚیہِ کٔرِو سون پیج باقٕے مزیٖد ویٖڈیوَن خٲطرٕ فالو، تَتھ پٮ۪ٹھ چھِ دۄہَے یِتھۍ ویٖڈیو یِوان۔ بیٚیہِ ؤنۍزیو تُہۍ کومٮ۪نٛٹ باکسَس منٛز تُہۍ کَتہِ پٮ۪ٹھ سون ویٖڈیو وٕچھان۔ باقٕے اللہ حافظ۔